ییٚتہِ چھِ ییٖتۍ پٹرِ وٲلۍ، أسۍ چھِ عرض کران، گُزٲرِش کران سرکارس، اَسہِ گوٚژھ اکھ سایڈا اکھ بنُن، یتھ سایڈس منٛز سُہ دِیہِ اَسہِ اجازت، أسۍ ہٮ۪کو ٹینٹ لٲگِتھ، پنُن روزگار ہٮ۪کو کمٲیِتھ۔ بچہِ چھِ پٔرۍمٕتۍ لیکھمٕتۍ، مگر چھِ بیکار۔ تِم چھِ موٚزوٗرۍ لاگان، کینٛہہ گُرۍ چھِ لاگان، أڑۍ چھِ کیٛاہ تام کران، تہٕ دۄہس چھُنہٕ گُزارا بنان کینٛہہ۔ أسۍ چھِ وۄنۍ گورمٮ۪نٛٹس اپیٖل کران، جناب، اَسہِ دیٖتن ییٚتہِ یوٗسمرگہِ اکھ سایڈا اکھ، ییٚمہِ سۭتۍ أسۍ ہٮ۪کو کینٛہہ، مطلب، should وڈ بنٲیِتھ یا، مطلب، ٹینٹ، گورمٮ۪نٛٹ کہِ اجازتہٕ سۭتۍ ٹینٹ لاگو، یہِ بِسٲتی چیٖز حظ ہٮ۪کان بٔچِتھ۔ تاپھ چھُ کران، تاپس منٛز چھِ یِم دزان۔ بٲرِش چھِ کران، بٲرشہِ سۭتۍ چھُ یہِ مال گژھان خراب۔ نہ چھِ پتہٕ یہِ کٕننہٕ لایق روزان تہٕ نہ چھُ کُنہِ لایق روزان۔ أسۍ چھِ اپیٖل کران گورمٮ۪نٛٹس گُلۍ زٕ گٔنٛڈِتھ، اَسہِ گوٚژھ اکھ سایڈا آسُن، یتھ منٛز گورمٮ۪نٛٹ اَسہِ ٹینٹ دِیہِ ہا یا پانے بنایہِ ہا کینٛہہ should وڈ، یِتھ پٲٹھۍ تِم کھوکھٕ چھِ شہرس منٛز دِتمٕتۍ سایڈن، تِمے کھوکھٕ دِیہِ ہا، تتھ اگر کِراے تہِ رٹہِ ہا تہٕ أسۍ ہٮ۪کو پنُن روزگار کٔرِتھ۔ بیٚیہِ جناب، سٲنۍ گُزٲرِش چھِ سرکارس، نہ چھُ ییٚتہِ ٹاور، نہ چھُ ہاسپٹل۔ ییٚتہِ گوٚو اوترٕ گُرۍ وول اکھ، تٔمۍ نی سوٲرۍ، تٔمِس گوٚو ہارٹ اٹیک، سُہ پیوٚو گُرِ پٮ۪ٹھ پتھر تہٕ موٗد أتھی موقعس پٮ۪ٹھ۔ پتہٕ ہسا بنٲو ڈٲنٛج، تہِ چھُ دُنیاہس پتہ، امہِ برونٛٹھ تہِ ووٚن، آز تہِ چھِ ونان۔ ڈانٛجہِ پٮ۪ٹھ پیوٚو گام والُن، ییٚتہِ نہ چھِنہٕ کانٛہہ فیسلٹی، نہ چھِ سیاح لوٗکھ یور ہٮ۪کان یِتھ کِہیٖنۍ۔ خبر سڑکہِ ہٕنٛز پرابلم چھا، کینٛہہ بیٚیہِ کینٛہہ پرابلم چھا، یور کیٛازِ چھِنہٕ، ییٚکیٛاہ چھِ ییٖتۍ گُرۍ وٲلۍ، تقریٖباً چھِ گُرِس 500-600 چھِ۔ سٲنۍ بچہِ چھِ دربدر، دۄہس چھِنہٕ 100 رۄپیہِ تہِ بنان کِہیٖنۍ۔ اگر گورمٮ۪نٛٹن لاسنہٕ دِژ گُرٮ۪ن، جناب محترم، لاسنہٕ چھِ اَسہِ رِنہِ تہِ کران، لاسنہٕ گُرٮ۪ن، گُرٮ۪ن تہِ کوٚرُکھ، مطلب، گُرۍ تہِ وٕچھِکھ ییٚتہِ۔ جناب محترم، یور سوٗزتن سیاح لوٗکھ، وِزٹر لوٗکھ، تہٕ أسۍ تہِ ہٮ۪کو رۄپیہِ 10 زیٖنِتھ، أسۍ ہٮ۪کو پنُن روزگار کٔرِتھ۔ تہٕ جناب محترم، بیٚیہِ چھِ أسۍ اپیٖل کران گُلۍ گٔنٛڈِتھ سرکارس، اَسہِ گوٚژھ اکھ سایڈا اکھ آسُن، ییٚمہِ سۭتۍ أسۍ بِسٲتی چیٖز ہٮ۪کو کٕنِتھ تہٕ اَتھ ہٮ۪کو ترٛپال، کینٛہہ موم جام کہِ ترٛپال اگر لاگو، توتہِ گٔژھۍ دِنۍ تِم ترٛپال لاگنہٕ۔ کیٛازِ اَسہِ چھِنہٕ دِوان ترٛپال تہِ لاگنہٕ کینٛہہ۔ تُہۍ چھِو موقعٕکۍ افسر، تُہۍ ہیٚکِو وٕچھِتھ ہُتہِ پٮ۪ٹھ یوٚت تامَتھ کۭتیٛاہ چھِ بِسٲتی وٲلۍ وٕنکیٚن پریشان۔ ییٚکیٛاہ لوگُن روٗد، روٗدَس منٛز چھِ ترٛپال ترٛاوان۔ اگر وۄنۍ کوٚرُن تاپھ، تاپہٕ سۭتۍ چھُ دَزان مال۔ تہٕ جناب محترم، سٲنۍ گُزٲرِش چھِ یِہوٚے گُلۍ زٕ گٔنٛڈِتھ، اَسہِ گوٚژھ اَکھ سایڈا آسُن، یَتھ منٛز کینٛہہ أسۍ ہٮ۪کو پنٛنہِ اگر ترٛپال گنٛڈو ہا، تہٕ جناب محترم، اَسہِ بَچہِ ہا سودا۔ سٲنۍ گُزٲرِش چھِ یی۔ السلام علیکم۔